یی چھُ ریڈیو آنی مانی، کٲشرِ مزاحیہ خبرٕ ہٮ۪تھ چھُ تُہنٛدِس خدمتس منٛز بلال وانی۔ گۄڈٕ ترٛاوو خاص خاص خبرن پٮ۪ٹھ اکھ نظر۔ تمام زمیٖندارن، نانگارن چھُ وننہٕ آمُت زِ تِم گژھن ژوٗنٛٹھۍ کُلٮ۪ن ٹماٹر پیوند کرٕنۍ۔ LPG سلنڈرن ہٕنٛدِس ہُرٮ۪ر سپدنس پٮ۪ٹھ ہشن تہٕ نۄشن درمیان جھگڑٕ۔ فی گرس منٛز دان بناونہٕ، ہشن ہٕنٛدِس مطالبس پٮ۪ٹھ زور۔ رِٹایر مُلٲزِم مسجد ہٕنٛدِس گۄڈٕنِکِس صفس منٛز تسبیح پھِران پھِران گرفتار۔ عارضی مُلٲزِم مستقل کرنس پٮ۪ٹھ کامہِ منٛز سٮ۪ٹھاہ وژھے۔ 2025 پٮ۪ٹھ تمام نۄشن مالیُن گرس گژھنس پٮ۪ٹھ مکمل پابندی۔ پیش چھُ خبرٕ تفصیٖل سان۔ معٲفی دِیِو، پیش چھُ خبرٕ تہذیٖب سان۔ تمام زمیٖندارن تہٕ نانگارن چھُ وننہٕ آمُت زِ تِم گژھن ٹماٹرن ہٕنٛدِس باوس منٛز دۄہ کھۄتہٕ دۄہ ہُرٮ۪ر سپدنٕکۍ وجہ نظرِ تل تھٲوِتھ ژوٗنٛٹھۍ کُلٮ۪ن ٹماٹر پیوند کرٕنۍ، تِکیازِ ٹماٹر ہٕنٛدِس باوس منٛز ہُرٮ۪ر سپدنہٕ سۭتۍ چھُ کٔشیٖرِ ہٕنٛدٮ۪ن لوٗکن منٛز سٮ۪ٹھاہ پریشٲنی لبنہٕ یِوان تہٕ کٔشیٖرِ ہٕنٛدٮ۪ن لوٗکن چھُ وننہٕ آمُت زِ تِم گژھن ٹماٹر کُلٮ۪ن ہُنٛد پیوند ژوٗنٛٹھۍ کُلٮ۪ن کرٕنۍ، تِکیازِ ژوٗنٛٹھۍ کِلوٗ چھُ 50 رۄپیہِ تہٕ ٹماٹر کِلوٗ ییٚلہِ زن 250 رۄپیہِ پٮ۪ٹھٕ 300 رۄپیہِ کٕننہٕ یِوان چھُ۔ LPG سلنڈرن ہٕنٛدِس ہُرٮ۪ر سپدنس پٮ۪ٹھ تہِ چھُ ہشن تہٕ نۄشن درمیان اکھ دلچسپ جھڑپ سپٕزمٕژ، ییٚلہِ زن ہشن ہٕنٛز ڈیمانڈ ٲس زِ نۄشہِ گژھن دانس پیونہِ، تہٕ ییٚلہِ زن نۄشو ٹوٹلی انکار کٔرِتھ ووٚن زِ ہرگاہ زن گیس مٔٹ 5000 رۄپیہِ تہِ گژھِ تہٕ أسۍ پیوو نہٕ ہرگز تہِ دانس۔ ییٚلہِ زن پتہٕ ہشہِ أکِس نۄشہِ گیس مٔٹ کلس پٮ۪ٹھ پھاٹنٲو تہٕ نۄش آیہِ ایئرٹیل شوروٗمس پٮ۪ٹھ منتقل کرنہٕ۔ گۄشتابس تہٕ رِستس چھِ پانہٕ ؤنۍ تمہِ وِزِ جھڑپ سپٕزمٕژ، ییٚلہِ زن وازٕ گۄشتاب تراوان اوس تہٕ رِستہٕ آیہِ دیگہِ منٛز ہیوٚر کھٔسِتھ، ییٚلہِ زن تِم یزمنس کلس لاینہٕ آیہِ۔ تہٕ ییٚلہِ پتہٕ رِستس پرٛژھ گٲر کرنہٕ آو زِ ژٕ کمہِ اجازتہٕ کھوٚتُکھ دیگہِ منٛز ہیوٚر، تہٕ گۄشتابن ووٚننکھ زِ بہٕ چھُس ہمیشہِ یِوان لاسٹس تراونہٕ، اس لیے ٲس از گۄڈٕنِچ میٲنۍ وٲرۍ۔ ہشن ہٕنٛدۍ مرکزی وزیرن چھُ نۄشن ہٕنٛدِس ایسوسیشنس خطاب کران ووٚنمُت زِ 29 اگست 2035 پٮ۪ٹھ گژھِ فی گرس اکھ اکھ دان بناونہٕ یُن۔ ہرگاہ کُنہِ گرس منٛز گیس یا چوٗلہٕ لبنہٕ یی، تِمن یِن 60,000 رۄپیہِ بطورِ عوض جُرمانہٕ وصوٗل کرنہٕ تہٕ 9 ؤری سزا دِنہٕ۔ راتھ شامس آیہِ دۄن الگ الگ جاین مسجدن منٛز پانٛژھ رِٹایر مُلٲزِم مسجدِ ہٕنٛدٮ۪ن گۄڈٕنِکٮ۪ن صفن منٛز تسبیح پھِران پھِران گرفتار کرنہٕ، ییٚلہِ زن تِم پتہٕ گرفتار کٔرِتھ تِمن پرٛژھ گٲر کرنہٕ آو زِ تُہۍ کیٛاہ ٲسوٕ مسجدِ منٛز تسبیح پھِران گۄڈٕنِکِس صفس؟ تہٕ تِمو ووٚن زِ أسۍ ٲسۍ پننہِ نوکری دوران لوٗکن پوٗرٕ پٲٹھۍ کھنٛزان، رُشوت رٹان تہٕ وۄنۍ پیوٚو اسہِ خۄدا تہٕ مسجد یاد، اس لیے چھِ أسۍ وۄنۍ رِٹایر گٔژھِتھ مسجدِ منٛز خۄداے خۄداے کران۔ تہٕ تمہِ پتہٕ آیہِ تِم مسجدِ کمیٹی حوالہٕ کرنہٕ۔ سارنٕے عارضی مُلٲزِمن چھُ وننہٕ آمُت زِ تِم گژھن پنٕنۍ پنٕنۍ ڈیوٹی یقینی بناوٕنۍ تہٕ پرماننٹ مُلٲزِمن گژھن آرام واتناوٕنۍ۔ تتھ چھُ خۄدا تہٕ خۄدایہِ سُنٛد رسوٗل تہِ رٲضۍ۔ تہٕ پتہٕ روٗد تِہنٛدِ مستقلی ہُنٛد سوال۔ تِم گژھن قیامتہٕ کِس صُبحس تام کُنہِ نتہٕ کُنہِ دۄہ پانے مستقل۔ 32 جنوری 2024 پٮ۪ٹھ یی تمام نۄشن مالیُن گژھنس پٮ۪ٹھ مکمل پابندی عائد کرنہٕ۔ ٹریفک کنٹرول روم پریس بیان مطابق یی تمام روٗد، گگراے تہٕ وُزمل بھارتہٕ پٮ۪ٹھ ہندوستان کُن روانہٕ کرنہٕ۔ موسمیات کہِ اکہِ اطلاع مطٲبق چھُ آیندٕ 24 گھنٹن دوران أکِس دۄن جاین گگڑ مینگنن تہٕ گاندٕ ٹھوٗلن سۭتۍ چاکلیٹ تہٕ برفی وسنُک امکان۔ سامعیٖن، أسۍ تھاوو اُمید کہِ تُہۍ روٗزِو یہِ سٲنۍ چینل لائک، کمنٹ، سبسکرائب کران، تاکہِ ہر کانٛہہ یِنہٕ واجیٚنۍ مزاحیہ خبر واتہِ ساروی برونٛہہ گۄڈٕ تۄہہِ نِش۔ یہِ نہٕ مٔشِتھ گژھِ لائک، کمنٹ، شیئر تہٕ سبسکرائب۔ دِیِو پننِس میزبان وانی بلالس اجازت۔ خۄش روٗزِو، اسان روٗزِو۔ السلام علیکم۔